کتھ اکھ ونہٕ بہٕ ژےٚ کیٛاہ اللہ تعالیٰ تھایہِ نہٕ سارنٕے جوانن وارٕ واتہِ تِہنٛدے پاس تھایہِ أمِس نیچوِ سٲنِس تہِ وارٕ واتہِ یہِ کیٛاہ گوٚمُت آسہِ نٮ۪مازِ پکان آسہِ اور نماز گیا بتا ہاں پکان آسہِ اور السلام علیکم ٹھیک چھا ممی ٹھیک چھا ٹھیک اوس کا گوٚبرا ٹھیٖک چھُکھا پٔرتھا نٮ۪مازا وٮ۪مازا نمازا پٔر اصٕل پٲٹھۍ پٔرتھا نٮ۪ماز اصل پٲٹھۍ چلو ٹھیٖک چلو ٹھیک بشرے بتل بتل بوجی مےٚ اوس گژھُن اوٗرۍ گۄڈٕ کوٚت چھُے گژھُن مےٚ اوس گژھُن پیٖر صٲبس نِش تٔمِس وَنیٛاو مےٚ اوترٕ پٮ۪ٹھ بہٕ یِمہٕ تہٕ وۄنۍ گژھٕ بہٕ توٗرۍ گۄڈٕنٮ۪تھ گوٚبرا کتھ اکھا ونے ژٕ ہا گژھکھ تور سُہ گٔے اصٕل رٕژ وتھ چھِ سۄ مگر اکھ چھُنہٕ تتہِ گژھِ نہٕ غلطی ولطی گژھٕنۍ پیٖرن سۭتۍ گژھن سُہ تتہِ گژھِ نہٕ غلطی پتہٕ گژھٕنۍ کِہیٖنۍ اسلیے چھُسے بہٕ ونان اگر گژھکھ مگر دٮ۪ماغ تھٲیزِ پتہٕ گژھی نہٕ غلطی تتہِ گژھٕنۍ نہ بابا سۄ چھِ اصٕل رٕژ وتھ تتھ کیٛاہ سُہ گٔے واریاہ بہتریٖن ٹھیٖک اصل ادا نیر رۄبس سوال کوٚرمُت خۄدایس سوال نیر نیر نظر تھٲیزِ پننِس پانس نیر نیر السلام علیکم وعلیکم السلام وعلیکم اصل پٲٹھۍ گرِ چھُ ٹھیٖک اصل پٲٹھۍ صحت چھُ ٹھیٖک اصل اچھا گوبرا ژٕ چھُکھا ٹھیٖک اصل پٲٹھی گرِ چھُ ٹھیٖک پٲٹھی مول موج ٲسیا ٹھیٖک اصل پٲٹھۍ اچھا ژےٚ اوترٕ پٮ۪ٹھ مےٚ شیٚش سوزیمٕے اوترٕ پٮ۪ٹھ آکھ نہٕ ژٕ یوکُن کینٛہہ خٲرٕے اوس کینٛہہ نہٕ گرِ ٲسۍ تہٕ آوٕے کُنہِ چیٖزٕنِس پٮ۪ٹھ تہِ سورُے مول موج تہِ چھُ بُزرٕگ تہٕ بوز کُنہِ چیٖزٕنِس پٮ۪ٹھ سورُے اصل پٲٹھۍ پیٖر صٲب مےٚ لایق اوس حُکما اوس تۄہہِ ٲسِو مےٚ یِتھ کٔنۍ ژھانڈان گوبرا بہٕ اوسُس اَمہِ موٗجوٗب ژٕ ژھانڈان بہٕ کَرے نصیحت اکھ مگر یہِ تھٲیزِ یاد اکھ ٲسۍ مٲلِس ماجہِ خٔذمت کران دوٚیِم کتھ ٲسۍ نٮ۪مازٮ۪س 5 ٹایم پران ژٕ ووٚتھُکھ یتھ کارس منٛز وسان تیٚلہِ ؤسۍ زِ اصل پٲٹھۍ نٮ۪مازٮ۪س 5 ٹایم بیٚیہِ ٲسۍ ہر کٲنٛسہِ لۄکٹِس ٲسۍ سلام کران بٔڑِس ٲسۍ سلام کران بیٚیہِ ٲسۍ زن مٲلِس ماجہِ بُتھ کھٮ۪وان کِہیٖنۍ یتھ منٛز وسُن چھُنہٕ سہل کتھ کِہیٖنۍ گوبریا میٲنۍ نصیحت تھٲیزِ یاد غلط کامٮ۪ن کُن اگر وسکھ فنا پھیلا گژھکھ غلط کامٮ۪ن کُن گٔژھۍ نہٕ کِہیٖنۍ پتہٕ ونکھ ووٚننم پیٖرن ژٕ کر یِتھ کٔنۍ ہُتھ کٔنٮ۪تھ پیٖر چھنہٕ غلط کٲم ونان غلط کانٛہہ کٲم ونان پیٖر چھِ ہر ساتہٕ ہر أکۍ سُنٛد اصل سونٛچان چلو بہٕ دِمے توٚبرُک درا یہِ دِژ مٲلِس ماجہِ اتہِ تہٕ تِمن ٲسۍ ونان یہِ زٲلۍزیو تہٕ بیٚیہِ کٔرۍزِ کٲم بیٚیہِ ٲسۍ مٲلِس ماجہِ ہٕنٛز کتھ ٲسۍ اصل پٲٹھۍ مانان شانان چلو بہٕ دِمے توٚبرُک دانہٕ یہِ تھٲیزِ اتھس منٛز یورٕ یہِ دِژ ماجہِ اتھِ یا مٲلِس اتھِ وۄنۍ چھِ یہِ زالُن چلو کوٚرمو خۄدایس حوال اکہِ دۄیہِ دُہۍ دِیٖزِ بیٚیہِ یُکُن نظر تہٕ مےٚ چھِ ژےٚ نِش کامہِ آسان چلو کینٛہہ چھُنہٕ نیرٕ کوٚرمو خۄدایس حوال چلو چلو مٲلِس ماجہِ ؤنۍزِ سلام خبر ہے گوبر کیٛازِ آو نہٕ وٕنۍ نماز پٔرتھٕے گیا وٕنکیٚس آو ووت چاے ہُنٛد ٹایم کینٛہہ نہٕ حظ چھُ پکان آسہِ اَتہِ چھِ لگان ٹایم وۄنۍ پکان آسہِ تھوڑا ٹایم السلام علیکم ٹھیٖک اصل پٲٹھی ٹھیٖک اصٕل پٲٹھۍ آکھا اور ژٕ اوسا ٹھیٖک پانہٕ سٲری ٹھیٖک اصٕل پٲٹھۍ آکھا اور اصل پٲٹھۍ چلو ٹھیٖک تہٕ تٔمۍ حظ سوٗزنو سلام وعلیکُم سلام. بیٚیہِ دیُت تٔمۍ توٚبرُک یہِ چھا اَسہِ زالُن یہِ ژےٚ زالُن تۄہہِ چلو ادا نیت کینٛہہ نہ چھُنہٕ مےٚ چھِ وۄنۍ چاے دٲمٕژ بنٲیِتھ نیت نیت خۄدایس حوال نیت چھُنہ صلح بہٕ گژھٕ یتھ پیٖر صٲبس نِش اوترٕ وَنیٛاو پیٖر صٲبن تہِ یوٗرۍ یی تہٕ اپٲری کرو چکرا چھُنہ صلح بہٕ یِمے تانۍ اورے بہٕ پھیٖرِتھ ژٕ کتہِ حظ آسان بہٕ آسہِ آسان گرِ آوُر چھُنہ گرِ آسان کٲم مٲلِس ماجہِ ہٕنٛز خدمت کران وٕچھ ژٕ کیٛاہ چاوان یہِ کیٛاہ مےٚ چھِ پیٖر صٲبن غلط کٲم کٔرمٕژ مےٚ چھِ پیٖر صٲبن حظ چھِ ہتا یہِ نہٕ اوٗرۍ توتہِ وٕچھے بہٕ اَتہِ اَکہِ دم سۭتۍ کیٛاہ گژھِ پیٖر صٲبن اوٚن ہاے مےٚ کیٛاہ یہِ چھِ نژان اورٕ یور ہاے مےٚ کیٛاہ سا ہاے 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 میری کیوں کیوں گژھِ
अस्सलाम वालेकुम दोस्तों उम्मीद कि तह आसो सोन ड्रामा आमुत पसंद दोस्तों तह आसो समझ आमुत कि यह ड्रामा कत पे दोस्तों हाल गो वाक़ा तह वुचमुत तम लड़कन मल गरिक सलम मोल तोरन मोज तोरन बे कर तम बाकी 9 नफर तह जख्मी यूता पानस तोग दोस्तों हेचो तक तीजा मैसेज दिन बाकी दोस्तों वन कि पीरन कर्मुत मगर दोस्तों पीर फकीर सहल कर दोस्तों इन गरिक वन यह हसा कोर पीरन मगर पीर यह करा कि खता पानसी पीर हे यह कर पीर फकीर सहल कथा कहें तह बाकी दोस्तों अगर तुम सान चैनल पे नई सन चैनल करो सब्सक्राइब बे अगर पेजस पे वुचान तेल करो सोन फेसबुक पेज फॉलो बे अगर तमिक पार्ट 2 जरूरत तेल करो बन कर कमेंट सेक्शनस मज कमेंट बाकी दियो तथा इजाजत खुदा हाफिज।